اللہ، اللہ، اللہم صل علی سیدنا محمد وعلی آلہ۔ یا اللہ پروردگارا، کر سارنٕے یٲری، کیٖنہٕ وۄگُس کر اَسہِ نِش دوٗر۔ میانہِ خۄداے۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ٹھیٖک حظ چھُو حظ؟ اَصٕل پٲٹھۍ۔ گرِ چھِ حظ سٲری ٹھیٖک؟ اَصٕل پٲٹھۍ۔ پیٖر صٲب، سَخ ٹٮ۪نشَن حظ چھُم۔ کَمِچ ٹٮ۪نشَن چھِ؟ اَسہِ حظ چھِ گاو حظ، سُہ نہ حظ چھُنہٕ دۄد دِوان کِہیٖنۍ، بیٚیہِ حظ سُہ لَتھ تُلان حظ، تٔمۍ حظ چھِ یَوٕ خانٛدارنہِ تہِ لَگنومُت حظ۔ کٕہٕنۍ تہِ پَرواے چھُنہٕ گوٚبرا، بہٕ دِمہٕ ژےٚ تٲویٖز، یہِ چھُ ژےٚ گانَس منٛز زالُن، مگر بُتھ وُتھ چھٔلِتھ، نٮ۪ماز سجدہ پوٚر، بیٚیہِ گژھِ خانٛدارنہِ تہِ وَنُن، کانٛہہ چھُ گژھان، چھُ گِلہٕ گژھان کینٛہہ ساتہٕ کُنہِ ساتہٕ، دۄدَس تہِ منٛز چھِ گژھان پھیر فرق۔ بُتھ چھٔلِتھ گژھِ نٮ۪ماز وٮ۪ماز پوٚر، أتی ترٛٲومٕژ گوٗ گاسہٕ لوہا، بہٕ دِمہٕ ژےٚ تٲویٖز، یہِ زٲلۍ زِ گانَس منٛز۔ مگر دارِ دروازٕ۔ سُہ حظ اوس مےٚ عیال پَکناوان، سُہ حظ اوس عیال پَکناوان، وَلہٕ، آز حظ چھُنہٕ سُہ کِہیٖنۍ دِوان۔ ہمسایَس حظ چھِ گاو، سُہ حظ چھُ دۄدٕے دۄد دِوان۔ گوٚبُر حظ چھُ صُبحٲے بالٹیٖن نِوان تور زٕ ترٛےٚ۔ کٕہٕنۍ تہِ ٹٮ۪نشَن، یہِ چھُ ژےٚ تٲویٖز، دارِ دروازٕ کٔرۍ زِ گانَس بنٛد، یہِ زٲلۍ زِ یہِ تٲویٖز۔ بُتھ چھٔلِتھ مگر، نٮ۪ماز وٮ۪ماز پٔرۍ زِ۔ ہمساین خٲطرٕ تٲویٖز اَکھ، تِم حظ کَمہِ قٕسمُک؟ تِمَن حظ گژھِ یہِ گاو بیٚہِنۍ، مےٚ تہِ حظ گژھِ گاو۔ آے گوٚبرا، یہِ چھے نادٲنگی۔ گوٚو کِہیٖنۍ نہٕ، بہٕ گوٚوُس وَنان اَکھ۔ رُت ہے سونٛچان تِمَن ہمساین خٲطرٕ، رُتُے بَنہِ ہے۔ بہٕ حظ اوسُس رُتُے سونٛچان، مےٚ حظ دوٚپ، تِم چھِ ترٛٲے زَنان مےٚ۔ مےٚ حظ اوسُم خانٛدارِ دَپان، مےٚ ووٚن أمۍ سٕے، دوٚپمَس، اَسہِ چھِ گاو یوٗتاہ دۄد دِوان۔ یوٚتام وٲتۍ أسۍ گَرٕ، تٔمِس گایہِ حظ گوٚو پرٛاہے کیٛاہ تام۔ یہِ چھے پَنٕنۍ لاپَروٲہی گٔمٕژ، ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ نٮ۪مازا وٮ۪مازا پَر، پَتہٕ وٕچھ کُس ٹایما یِیَس۔ یہِ تہِ حظ بیٛاکھ تٲویٖز اَکھ، بیٛاکھ تٲویٖز اَکھ، بیٛاکھ۔ بیٛاکھ دِمو، آ۔ بیٚیہِ دِ حظ زالُن خٲطرٕ تہِ اَکھ۔ زالُن خٲطرٕ دیُت مےٚ ییٚکیٛاہ اَکھ۔ مگر یہِ کٔرۍ زِ یاد تہِ، بُتھ چھٔلِتھ، نٮ۪ماز وٮ۪ماز پٔرۍ زِ۔ یہِ گٔے بیٛاکھ۔ پھَلَس منٛز ترٛاوُن گایہِ؟ یہِ زٲلۍ زِ یہِ ہیوٗ، یہِ گٔے پھَلَس منٛز۔ مےٚ خٲطرٕ دِکھ نہ حظ تٲویٖز اَکھ؟ ژےٚ کیٛاہ چھُے؟ مےٚ حظ تھوڑا۔ ژےٚ کَتہِ دِمہٕ؟ ژےٚ دِمَے پھۄکھا وۄکھا، پَکھ یوٚتنٕے۔ گژھ، نیر، نیر خۄدایَس حوالہٕ۔ اَدٕ حظ، بہٕ حظ نیرٕ وۄنۍ۔ نیر، نیر خۄدایَس حوالہٕ۔ کیٛاہ پاگل گوٚمُت یہِ پیٖر، دِوان چھِم تٲویٖز زٕ، یِمَن کیٛاہ بَنہِ؟ دَپے مےٚ ہرا ہمسایَس اَنتا گاوٕے وَڑٲیِتھ۔ مےٚ دَپے اوترٕ فیاض صٲبَس، ژٕ گژھ ہُمِس سُلہٕ پیٖرَس نِش، چھُنہ صلاح بہٕ گژھٕ تٔمۍ سٕے نِش، یِم گٔے أمۍ سٕے مُبارک یِم تٲویٖز۔ السلام علیکم۔ وعلیکم السلام۔ یہِ چھُ حظ سُلہٕ پیٖر ییٚتی آسان؟ آ، ییٚتی چھِ، کیٛاہ کران؟ مےٚ حظ اوس کامہِ پٮ۪ٹھ اَکھ۔ کیٛاہ کٲم؟ بہٕ حظ وَنان پیٖر صٲب چھُ۔ توتہِ کیٛاہ کٲم چھِ؟ گاو حظ چھِ بٮ۪مار، سۄ نہ حظ چھَنہٕ دۄد دِوان کِہیٖنۍ حظ۔ اچھا، دۄد چھُنہٕ گاو دِوان اَہَن حظ، کِہیٖنۍ۔ اَدٕ ژٕ بہٕ ییٚکیٛاہ ییٚتَس اَکھ مِنٹ، بہٕ یِمَے۔ جلدی پَہم حظ، تٔمِس حظ چھُ پَننُے نفر۔ عٲش کٔرِتھ۔ زمردار جی، اَسا یار، لاگ سُہ اوترٕ سُہ گٮ۪وُن بٲتھ۔ یاد چھِ اَسہِ کُس ہیوٗ؟ سُے لاگ یار۔ آ، لاگ سُہ اوترٕ گٮ۪وُن بٲتھ یار۔ بس، اس کو پانے کا آواز۔ No, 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 no. کیٛازِ؟ مٔرِتھ حظ، مٔرِتھ۔ تاوَن زَدٕ۔ مےٚ کَتہِ حظ اوس؟ وَنَے وَن ژےٚ۔ اَسہِ حظ، تٔمِس حظ چھِ گاو، گاو نہٕ دِوان دۄد کِہیٖنۍ۔ جلدی، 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 جلدی۔ جلدی سوز، جلدی، جلدی، جلدی سوز۔ تاوَن زَدٕ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک چھُکھ حظ؟ بیٚہہ تھا، بیٚہہ تھا۔ ژےٚ چھِ حظ پتہ؟ تھپھ کر، تھپھ کر، مےٚ چھُ سورُے کینٛہہ پتہ، مےٚ چھُ سورُے پتہ، مےٚ چھُ سورُے پتہ۔ مےٚ باسان پیٖر صٲب چھُ زبردست، یہِ چھُ سورُے پتہ، کیٛاہ دٔلیٖل؟ وۄنۍ کوٚر مےٚ ٹایمٕے ضایع، گوٚو بہٕ أمِس پیٖرَس نِش۔ ہمساے کُن، ہمساے کُن، ہمساے کُن، ہمساے کُن۔ اللہ، اللہ، اللہ۔ مےٚ چھِ پتہ، یہِ چھِ گاو بٮ۪مار۔ یہِ چھُنہٕ دۄد دِوان سُہ کِہیٖنۍ۔ ژٕ کَرَکھ کٲم، یہِ چھُ دوا، کیٛاہ چھُ؟ دوا حظ۔ یہِ چھُ تُلُن، یَتھ نیرن پانٛژھ ڈنٛگ، کٔژ ڈنٛگ نیرن؟ پانٛژھ ڈنٛگ نیرن یَتھ۔ یہِ چھُ ترٛاوُن آب ٹینکی منٛز، کَتھ منٛز؟ آب ٹینکی منٛز۔ تَتھ بَنہِ دۄد ٹینکی، کیٛاہ بَنٮ۪س؟ یَتھ چھِ کَڑٕنۍ پانٛژھ ڈنٛگ۔ دۄد چھُ حظ ترٛاوُن تَتھ آب ٹینکی منٛز کِنہٕ نہ؟ دۄد چھُنہٕ ترٛاوُن، دۄد چھُ گَرِ چیوٚن، کیٛاہ کَرُن؟ پیٖر صٲب، اَکھ کَتھ حظ۔ اَکھ چھُ چیوٚن گَرِ دۄد، بیٚیہِ چھُ واتناوُن یور دۄد، کیٛاہ؟ مگر کُس صاف دۄد؟ اَکھ کَتھ حظ وَنہٕ بہٕ۔ ژٕ بوز گۄڈٕ۔ وَن حظ۔ یہِ چھُ کَرُن، یہِ چھُ 2000، کۭتِس؟ 2000۔ 2000 رۄپیہِ، تھاو چَندَس منٛز یہِ۔ اللہ۔ پیٖر صٲب، ژےٚ کِتھ پٲٹھۍ حظ سورُے پَتہ؟ ژےٚ چھے نہٕ پَتہ، بہٕ چھُس آبَس بَناوان دۄد۔ ژٕ وٕچھ یہِ، ٹرٛاے کٔرۍ زِ گَرِ۔ بہٕ چھُس بَناوان آبَس دۄد۔ نہ، مےٚ ٲس پھیران، مےٚ ٲس دَپان نفرَن اَمہِ برونٛہہ تہِ، ہُہ چھُ زبردست پیٖر۔ اللہ۔ مگر مےٚ ٲس پھیران پَتہٕ۔ اللہ۔ اللہ۔ بہٕ تہِ حظ اَتہِ توٚبرُک ہمسایہِ حظ چھُ۔ اللہ۔ اللہ۔ بہٕ حظ دِمہٕ، ژٕ مہ حظ ہےٚ ٹٮ۪نشَن، اگر 10 واتَن بہٕ دِمہٕ 20,000 حظ۔ اللہ۔ ہمسایہِ حظ چھِم سٮ۪ٹھاہ تنٛگ کران، تِم حظ گژھان لرِ پیٚنۍ۔ ٹٮ۪نشَن نہٕ کینٛہہ، بہٕ زینَے۔ ویٹ کَرٕ بہٕ تِمَن سٲرسٕے۔ مہ ہےٚ ٹٮ۪نشَن۔ بَس، ژےٚ ہِش پیٖرَس نِش حظ اوس مےٚ یُن، بَس، باقٕے چھُس بہٕ ٹھیٖک حظ۔ وۄنۍ دِکھ حظ توٚبرُکا کینٛہہ؟ بہٕ دِمہٕ، بہٕ دِمہٕ، بہٕ دِمہٕ۔ ژٕ ژَلیکھ نہٕ؟ پیٖر صٲب، ایم پے چھِ حظ ایویلیبل ییٚتہِ؟ اللہ، اللہ، اللہ۔ نمبر یہِ کیٛاہ نمبر؟ اَہَن حظ۔ مارکر چھُے سۭتۍ، مارکر؟ نہ حظ، نہ۔ بہٕ کَرٕ پانَے ڈاوُن۔ آسمان وولو مارکر، وٕچھتا؟ یہِ چھُ چلُن مےٚ۔ زبردست چلُن۔ اللہ، اللہ۔ کٔژ بٲژ چھِ؟ تِم حظ چھِ ترٛےٚ بٲژ حظ۔ ترٛےٚ بٲژ؟ اَہَن حظ، آ۔ ترٛٮ۪شوَے چھا بیٚہناوٕنۍ؟ ہے، ترٛٮ۪شوَے حظ۔ گاوٕ کٔژ چھےٚ گاوٕ؟ گاوٕ حظ تِمَن زٕ۔ زٕ۔ تُہُنٛد مکان حظ چھِ مِلار نٮ۪صفَس دِمَے بہٕ ژےٚ۔ تِم اوس نہ حظ ہمساے بہٕ شریٖک تَتٮ۪ن حظ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، مہ ہےٚ ٹٮ۪نشَن، مہ ہےٚ ٹٮ۪نشَن۔ ناو نفر کٔژ چھِ؟ ترٛےٚ حظ، ترٛےٚ۔ ناو چھُنہٕ ضوٚرَتھ، مہ ہےٚ ٹٮ۪نشَن۔ چھُنہٕ ضوٚرَتھ۔ نہ، نہ۔ یَتھ چھُ کَرُن فوٹو سٹیٹ، کیٛاہ کَرُن؟ فوٹو سٹیٹ حظ۔ فوٹو سٹیٹ کَرُن، فوٹو سٹیٹ وٲلِس نِش۔ یہِ أنۍ زِ مےٚ واپَس۔ واپَس۔ پَتہٕ چھُ تھاوُن یہِ دروازَس پٮ۪ٹھ لٲگِتھ تِمَن، تَتھ نیٚبرٕ کَنہِ۔ یُتھُے تِم نیرَن، تِمَن گژھِ اَتھِ نظر پیٚنۍ یَتھ کُن۔ آیا سَمٕجھ؟ اَہَن حظ، آ۔ ہدی دِ، ہدی، ہدی۔ وَلہٕ حظ، بہٕ حظ کَرٕ ایم پے۔ کَر ایم پے فٹافٹ۔ رَٹھ۔ بہٕ حظ اَنَے بوٹ واپَس۔ اللہ ہو، اللہ ہو، اللہ ہو۔ جلدی پَہَن یی زِ۔ ٹھیٖک حظ۔ آ، نیر۔ اللہ ہو، اللہ۔ گۄڈٕ چھِ أمۍ ترٛٲیا پونٛسہٕ؟ نہ، نہ، ترٛٲومٕتۍ چھِنہٕ۔ أمِس ترٛٲومٕتۍ 50,000 رۄپیہِ۔ کوتاہ؟ 50,000 رۄپیہِ ترٛٲومٕتۍ چھِ أمۍ۔ یِمَن کیٛاہ بَنہِ آز؟ یِمَن اَنے بہٕ ژےٚ بدل، کیٛاہ اَنے ژےٚ بہٕ؟ کَر کیٛاہ وَنہٕ 50,000؟ رۄپیَس 50,000 کیٛاہ یی اَسہِ؟ کَر ژٕ لوٚت، یہِ نہ وَنہِ بوٹ تورٕ واپَس۔ وَنہٕ ہَم بہٕ بیٚیہِ کھنٛڈ کھنٛڈ۔ آو حظ، آو۔ آو بہٕ ژور۔ اَہَن حظ، آ، یہِ حظ چھُ گۄڈٕ پونٛسہٕ واتہِ حظ۔ آ، پونٛسہٕ آے، پونٛسہٕ آے۔ ہے، بہٕ حظ دِمے ژےٚ تِتھی تہِ بیٚیہِ 10,000، ژےٚ چھُے نہ، مےٚ وٕچھ، مےٚ وٕچھ، ترٛوومُت۔ تۄہہِ وٕچھ یہِ 5,000 رۄپیہِ، یِمَن کیٛاہ بَنہِ؟ ہے، بہٕ حظ دِمے ژےٚ 20,000، ہمساین حظ مَے گاو۔ مَیا؟ ہے، آ، یِتھَے پٲٹھۍ۔ یہِ چھُ میون کمال۔ ژٕ حظ چھُکھ واقعی یِہوٚے گوٚو میون کمال۔ وٕچھ ژٕ میون کمال۔ ہے، زبردست پیٖر حظ چھُکھ ژٕ۔ مگر پیٖر صٲب۔ وَن، وَن۔ رۄپیہِ گٲنٛٹا گژھِ مےٚ گرِ بَنٕنۍ۔ بہٕ گژھٕ ہا پَتہٕ فارِنَس منٛز کران باپار حظ۔ جہاز وہاز ہٮ۪مہٕ ہا۔ ایم پے، ایم پے، ترٛاو ایم پے گۄڈٕ۔ گۄڈٕ ترٛاو بیٚیہِ ایم پے تیٚلہِ۔ بہٕ دِمَے کٔرِتھ ایم پے، ایم پے۔ ہے، بہٕ حظ ترٛاوٕ، بہٕ حظ ترٛاوٕ، بہٕ حظ ترٛاوٕ پانَے۔ مےٚ چھُنہ نیٚبرٕ کَنہِ دُکاندار چھُ ترٛاوان۔ بہٕ حظ ترٛاوٕ حظ پانَے۔ آ، ٹھیٖک، ٹھیٖک، آ، ٹھیٖک، آ، ٹھیٖک، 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 ٹھیٖک۔ کیٛاہ چھُ ضوٚرَتھ ژےٚ؟ مےٚ تہِ حظ، بہٕ گژھٕ ہا کاغذَن ترٛاوُن دَوا، تِم گژھٕ ہا رۄپیہِ بَننہِ حظ۔ یہِ کُس حظ دَوا چھِ؟ یہِ گوٚو جندُن جندارا، کیٛاہ گوٚو؟ جندُن جندارا۔ جندُن؟ جندارا۔ جندُن جندارا۔ جندارا۔ جندس بناوان رۄپیہِ، جندُن جندارا۔ جندس کران زندٕ۔ رَٹھ۔ جندُن جندارا۔ یہِ کِتھ پٲٹھۍ حظ چھُ مےٚ یوٗز کرُن؟ یہِ کرٕنۍ کٲم، یہِ چھُ کرُن آبس منٛز ترٛاوُن، پتہٕ کرٕنۍ لاو کھنٛڈ۔ کیٛاہ کرٕنۍ؟ لاو کھنٛڈ۔ لاو کھنٛڈ، یتھ پٮ۪ٹھ آب چھِڑکھ کرُن۔ یتھ بنہِ کیٛاہ؟ رۄپیہِ، سۄن بنہِ، سۄن۔ کرِ بنہِ سۄن۔ کیٛاہ بنہِ؟ حظ بہٕ تیٚلہِ صُبحٕکۍ پٮ۪ٹھ کاپی سوٚمبراونہِ بیٚہمہٕ تہٕ ژٕ کر کٲم، ژٕ تُل ترٛوہَن، ژٕ گژھ گرٕ پتہٕ کر یِم کاپی سوٚمبراونہِ، کیٛاہ گژھکھ؟ ٹھیٖک۔ یِمن بنن رۄپیہِ۔ ژٕ ترٛاو ایم پے، یتھ چھُ ناو جندُن جندارا۔ جندارا۔ اہن حظ، آ۔ نیر، یہِ چھِ کۭتِس؟ یہِ چھِ 50,000 رۄپیہِ، کۭتِس؟ نہ، دِ واپس، دِ واپس۔ ترٛاو حظ، نیر، نیر، پَتھ ہو۔ وَلہٕ حظ، کِہیٖنۍ نہ حظ چھُنہٕ، مےٚ حظ چھُ 50,000۔ کنال حظ چھُ مےٚ 100,000 چینج ناو۔ او، گُڈ، گُڈ، گُڈ۔ نیر، وٕنکیٚنَس، نیر۔ بہٕ نیرٕ۔ ایم پے، ایم پے، ایم پے۔ ہے، زٔمیٖن کنال دِمَے نہ حظ بہٕ۔ اچھا، ٹھیٖک، نیر وٕنکیٚس، نیر، نیر۔ اللہ، اللہ۔ یہِ ژٕ کَتھا کَتھ وَنان؟ اللہ، اللہ۔ وَن سا، وَن سا گوٚبُر۔ ژٕ حظ لَگی بۄن۔ نہ، نہ، وَن، وَن۔ تُہۍ چھِو بٲے بارٕنۍ سَجان مگر۔ اَصٕل پاگل ژھانان۔ یہِ چھُ مےٚ PA۔ یہِ چھُ مےٚ مٔریٖض PA، پَنُن PA۔ ژٕ مہ سَر وۄنۍ کینٛہہ۔ نہ، نہ، ژٕ نیر۔ نہ، ژٕ نیر، ژٕ نیر، نیر۔ اَدٕ حظ، نیر بہٕ، نیر بہٕ فٹافٹ۔ اَدٕ حظ، اَدٕ حظ۔ تٔمِس چھِنہٕ کَتھ کَرنَس۔ اللہ، اللہ۔ یہِ گوٚو پیٖر آسُن۔ ہُہ اوسُم وَنان بٔلۍ ہُہ تٲویٖز کوٗتاہ دِوان، ییٚمۍ ژھٕنۍ 5 مِنٹَن منٛز مےٚ ہمسایَس گاو مٲرِتھ۔ بَس یُتھُے پیٖر اوس مےٚ ضوٚرَتھ، ژٕ اَن سا بَلاے وۄنۍ، مےٚ کیٛاہ چھُ، بہٕ چھُس خۄش پانَس۔ السلام علیکم ناظرین، اَسہِ چھُ اُمید زِ تۄہہِ آسیو آزُک یہِ سون یہِ پروگرام واریاہ پسنٛد آمُت۔ سون غرض چھُ زِ تۄہہِ گٔژھِو انٹرٹین گژھٕنۍ، تُہۍ گٔژھِو خۄش روزٕنۍ۔ سون غرض چھُنہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوُن۔ سون یہِ آزُک ڈرامہ آسہِ تۄہہِ پسنٛد آمُت، تُہۍ کٔرِو یہِ لایک، شیئر، کمنٹ، بیٚیہِ کٔرِو سبسکرایب۔ ساتھ ساتھ دبٲیِو بیل آیکن۔ وٕچھان روٗزِو ویلی راوُنڈرز۔